السلام علیکم میانیو ٹاٹھیو گوٚبریو۔ أسۍ چھِ حروفِ تہجی پران، تَتھ منٛز پوٚر اَسہِ راتھ گین، پیج نمبر اوس 55، 54، 55 اوس نا؟ تہٕ آز پرو أسۍ گین لفظ، یعنی گین حرف۔ یہِ چھُ اَتھ حروفِ تہجیَس منٛز یِوان، ہاں، عین پتہٕ۔ تہٕ گین چھُ یَتھ شکلہِ منٛز، یہِ چھُ عینٕکۍ پٲٹھۍ لیکھُن گۄڈٕ، پتہٕ ترٛاوُن اَتھ پھیوٗر پٮ۪ٹھ کِنۍ تہٕ کَرٕنۍ چھِ مشق اَسہِ۔ تہٕ پنٕنۍ کاپی کٔڑِو تہٕ پتہٕ لیکھِو یہِ یِتھَے کٔنۍ، گین، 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 گین تہٕ گین۔ تہٕ ییٚلہِ پٮ۪ٹھ کِنۍ لیٚچھِو تۄہہِ یہِ سطر، اَتھ سطرِ منٛز یُس گۄڈٕنیتھٕے تۄہہِ گین حرف لیوٚکھوُ، تہٕ یِم چھِ یِتھَے کٔنۍ لیکھٕنۍ بۄن تانٮ۪تھ اَتھ کاپی، ہاں، 10-12 پھِرِ۔ یِتھَے کٔنۍ بیٛاکھ گین تہِ والُن پَتہٕ یِتھَے کٔنۍ لیکھان لیکھان، یِتھَے کٔنۍ، یِتھَے کٔنۍ، یا یِتھ کٔنۍ لیکھان سطر گین، گین، گین۔ یُتھ تۄہہِ یہِ دٮ۪ماغَس منٛز روزِ اَمِچ شکل پوٗرٕ پٲٹھۍ، یہِ گین کِتھ کٔنۍ چھُ، اَتھ کٔژ پھِرِ چھِ، کَتٮ۪تھ چھِس، تہٕ سُہ روزیو تۄہہِ ٹھیٖک پٲٹھۍ یاد۔ یِم تہِ ساتَن ضوٚرَتھ پیٚیہِ تۄہہِ یہِ لیکھنٕچ، تہٕ تۄہہِ پیٚیہِ آٹومیٹِکلی یاد، تہٕ تُہۍ لیکھِو یہِ۔ چھا ٹھیٖک؟ تہٕ اَمہِ پَتہٕ پَرو أسۍ گین، یعنی سبق، یُس یہِ گین چھُ، اَتھ منٛز، یعنی اَمہِ سۭتۍ کُس لفظ لیکھو أسۍ۔ تہٕ وٕچھزیو، یہِ کیٛاہ چھُ؟ یہِ چھُ پھۄکہٕ بال، وَنان چھِنا أسۍ، پھۄکہٕ بال آسان اَسہِ، یا چھِ آسان اَسہِ یہِ پوشہِ تھٔر چھِنا آسان، ہاں؟ تہٕ اَتھ وَنان، یَتھ پھۄکہٕ بالَس وَنان چھِ غُبارہ۔ کیٛاہ وَنان چھِس؟ غُبارہ۔ یہِ غُبارہ کِتھ کٔنۍ لیکھو أسۍ؟ غین، بے، الف، رے، ہے، بَنان چھُ غُبارہ۔ غین، بے، الف، رے، ہے۔ ییٚلہِ لیکھان چھِ أسۍ کھوٗلِتھ، یہِ چھُ آسان غین، بے، الف، رے، ہے، تہٕ لفظَس منٛز بَنان چھِ یِتھَے کٔنۍ یہِ غُبارہ۔ تہٕ پَتہٕ چھُ بیٛاکھ، یُس یہِ پوشہِ تھٔر چھِ، اَتھ چھِ وَنان أسۍ بۄنہٕ کِنۍ، اَمیُک، یعنی، یہِ چھِ لیکھان أسۍ، اَتھ چھِ وَنان غنچہ۔ تہٕ یہِ غنچہ چھِ لیکھان أسۍ غین، نوٗن، جیٖم، ہے، غنچہ۔ اُردو پٲٹھۍ وَنان چھِ اَتھ غنچہ۔ تۄہہِ توٚرو فِکرِ کیٛاہ وَنان چھِس؟ غنچہ۔ غین، نوٗن، جیٖم، ہے، غنچہ۔ اَمہِ پَتہٕ وٕچھو یہِ، أسۍ یِم لفظ کَروکھ یاد، کِتھ کٔنۍ کَروکھ یاد، اَسہِ کِتھ کٔنۍ روزَن یِم یاد، ہاں؟ یہِ کہِ یِم لفظ کِتھ کٔنۍ روزَن اَسہِ یاد؟ وٕچھتو أسۍ کِتھ کٔنۍ تھاوو یِم یاد۔ ہاں، غین سے دیکھو غبارہ، غین سے دیکھو غبارہ۔ کیٛاہ چھُ؟ غین سے دیکھو غبارہ، غنچہ پھول کا ہے پیارا، غنچہ پھول کا ہے پیارا، غنچہ پھول کا ہے پیارا، بچوں کو دلوائیں گے، بچوں کو دلوائیں گے، گیت خوشی کے گائیں گے، گیت خوشی کے گائیں گے۔ غین سے دیکھو غبارہ، غین، بے، الف، رے، ہے، غبارہ، یعنی غین سۭتۍ ہسا لیکھو أسۍ غبارہ، یا غین سۭتۍ ہٮ۪کو أسۍ وٕچھِتھ غبارہ۔ غنچہ پھول کا ہے پیارا۔ دَپان پوشہٕ گوٚنٛد یُس آسان چھُ، سُہ ہسا چھُ یِمن پوشن ہُنٛد بَڑٕ اَصٕل آسان، ٹوٹھ آسان لگان، چھُنا؟ غین، نوٗن، جیٖم، ہے، غنچہ پھول کا ہے پیارا۔ دَپان پوشن ہُنٛد یہِ گوٚنٛد چھُ آسان بَڑٕ اَصٕل۔ بچوں کو دلوائیں گے، بے، جیٖم، واو، نوٗنہِ غُنہ، بچوں کو دلوائیں گے۔ دَپان بَچن ہسا دِناوو أسۍ یہِ۔ گیت خوشی کے گائیں گے۔ دَپان خوشی ہٕنٛدۍ گٮ۪وُن گٮ۪وو پَتہٕ أسۍ، ییٚمہِ ساتہٕ أسۍ یہِ رَٹو، ہاں، أتھۍ سۭتۍ گِنٛدو أسۍ، چھا ٹھیٖک؟ خوشی خوشی سان، ہاں، یہِ اوس اَسہِ أزیُک سبق، ہاں۔ یعنی غین سے غبارہ، غین، بے، الف، رے، ہے، غبارہ، غین، نوٗن، جیٖم، ہے، غنچہ۔ تہٕ یِم ٲسۍ زٕ لفظ اَسہِ بَنان اَمہِ غین سۭتۍ۔ تہٕ یہِ پوٚر اَسہِ یِتھ کٔنۍ چھُ کَرُن اَسہِ یاد۔ بیٚیہِ پَرٕ بہٕ تۄہہِ تُہٕنٛدِ خٲطرٕ۔ گیند سے دیکھو غبارہ، غنچہ پھول کا ہے پیارا، بچوں کو دلوائیں گے، گیت خوشی کے گائیں گے۔ گوٚو یاد؟ تہٕ یہِ لیکھزیو یِتھَے کٔنۍ یا یِتھَے کٔنۍ پٔرۍزیو یہِ کاپی پٮ۪ٹھ پنٛنہِ، تھٲیزیو لیکھِتھ پَتہٕ یا کِتابہِ پٮ۪ٹھ تہِ کٔرِو یاد، ٹھیٖک چھُنہ؟ تہٕ آز گوٚو یوٗتُے، تہٕ اِنشاء اللہ الرحمن آیِندٕ پَرو أسۍ اَمہِ برٛونٛہہ کُن کیٛاہ آسہِ، یہِ تہِ ہاوو بہٕ تۄہہِ اَصٕل پٲٹھۍ، چھا ٹھیٖک؟ وٕنکیٚنَس ٲسِن اَسہِ اِجازت، شُکریہ۔